الساجدین۔ خدا کٔرِن سٲنٮ۪ن مومنن، مریضن، بیمارن بخش شفا۔ یِم مد نظر بیمار، بیمار، بیمار ہسپتالن منٛز مریض بیمار، دیہاتن منٛز، شہرن منٛز بیمار، یتھ مجلس منٛز بیمار، بیمار، سارنٕے کر مےٚ سان شفایہِ کُلیہ عطا۔ خداوندا جنید لال صٲبس بخش شفا، جنید لال صٲبس بخش شفا۔ خداوندا شفیع سُنٛد نام سوز قبول۔ صاحبانِ نذور ہُنٛد نیاز گژھِ قبول۔ شفیع پیغمبر رحمت صلی اللہ علیہ وآلہ وسلم۔ یِم دُنیا نِدر آزاد قائد شیعہ سید مومن زاہد علماء دین مدین مجتہدین مصنفین واعظین ذاکرین۔ تہِ کٔرِو سٲری دٲخلِ جنت۔ اموات حاضرین کٔرِو دٲخلِ جنت۔ آپ سب نے اسلام اموات کٔرِو دٲخلِ جنت۔ پننہِ انعام کرم سۭتۍ کٔرِو مستور۔ قبر تِہنٛز کر پُرنوٗر۔ معبود اسلامُک ظلم ظالم فنا۔ اہلِ بیتُک ظلم ظالم فنا۔ ایرانُک ظلم ظالم فنا۔ جناب ذوالفقار کبریٰ سلام اللہ علیہ، حضرت سکینہ سلام اللہ علیہ ظلم ظالم فنا۔ سانہِ قومُک ظلم ظالم فنا۔ سانہِ اہل کر سون امام ظہور۔ تٔمۍ سٕنٛدِ دیٖدار سۭتۍ کر سون چشم پُرنوٗر۔ بر شانِ محمد و آلِ محمد پاک اللہ صلوات۔ اے بابا، سیوٚد بِہِو سا کۄٹھٮ۪ن پٮ۪ٹھ۔ کۄٹھٮ۪ن پٮ۪ٹھ بِہِو سیوٚد۔ نہ، یَپٲرۍ چھُنہ یہِ۔ کۄٹھٮ۪ن پٮ۪ٹھ بِہِو۔ اللہ تعالیٰ تُہۍ بوٗزِو۔ جوٲنی وَندو۔ مگر عزادارو ذٲکرو کوٚر سُہ پٮ۪ٹھٕ جناب زہرا سٕنٛدۍ بابٕے مصیبت۔ پتہٕ وَدُن کوتاہ، پتہٕ کُلِس تَل گژھُن، تَتھ سُہ کُل تہِ یُن ژَٹنہٕ۔ مزارِ قبرس منٛز گژھُن، تَتہِ تہِ اوس وَدان۔ مگر عزادارن پتہٕ کوٚرُس منع وَدنَس۔ دوٚپُس، یہِ نہٕ ژٕ آسَکھ وَدان، یا وَد راتَس نَتہٕ وَد دۄہَس۔ جناب زہرا سلام اللہ علیہا ٲس آفتابَس کُن پتہٕ وٕچھان۔ یہِ دۄہ کر روزِ، شام کر واتہِ، بہٕ وَدٕ ہا بابَس۔ مگر بہٕ وَنَس، یا زہرا سلام اللہ علیہا، آز چھِ دوستدار آمٕتۍ حسن آباد۔ یِم چھِ آمٕتۍ ژےٚ بابَس دَکَس وَدنہِ نیرٕ کرنہِ۔ مگر کیٛاہ وَدان جناب زہرا؟ وَدان مالیو، سُہ ہیوٚت تھام میٚژ تاوٕ۔ آ میانہِ مالیو، ژےٚ ہیوٚت تھام میٚژ تاوٕ۔ بہٕ وَنہٕ بیٚیہِ، بہٕ وَنہٕ بیٚیہِ۔ مگر منٛزٕ ہٲے بہٕ زَرا یَپٲرۍ کِنۍ۔ خدایا، کَس بیتُ الہٕچ زیارت کر نصیب، 14 معصومن ہٕنٛز زیارت کر نصیب۔ اے ترٛیش او جناب زہرا سلام علیہا۔ یِم ہٲے چھِ یَتھ مجلِس منٛز۔ أسۍ کیٛاہ وَنو؟ مزارِ بقیعس منٛز وٲتِو نا۔ آ میانہِ بابو، ژےٚ ہیوٚت تھام میٚژ۔ پننٮ۪ن دوست دارن یِم یتھ جایہِ جمع چھِ گٔمٕتۍ، یتھ آیتِ کرسی کرنہٕ۔ اے بلایا، اے بلایا، اے بابو، اے حاجت روا تُلِو ننہِ، ژےٚ ہیوٚت تھاونٕے مےٚ ژٕ تاو۔ آز بِہِو پتھر، بِہِو پتھر، بِہِو پتھر۔ آوُس بہٕ جوٲنی منٛز چشمن، صبر کٔرِو۔ آ مالِنیو، اگر تۄہہِ تکلیف گژھن، زانہٕ چھو وٕنکیٚس مدیٖنہٕ سۭتۍ امیر المومنین سۭتۍ، حسن مجتبیٰ سۭتۍ۔ اے جوانو، تۄہہِ چھُوا تکلیف گژھان؟ سُہ نیتا چھُوا واتان؟ ہیٚکِو نَرِ تُلِتھ؟ آ بابو، ژےٚ ہیوٚت تھاوُن ہیٚکہِ بس تُہۍ بِہِو پتھر۔ صبر، صبر، میانہِ جوانی لٔج مےٚ خدا۔ امام حسین چھِ اَتہِ۔ معٲفی دِیِو، معٲفی دِیِو۔ بلاے لگاو۔ بہٕ ماریو، ژےٚ ہیوٚت تھاوٕنۍ مےٚ ژٕ تاوَن۔ صبر، صبر، پہلو جوٲنی۔ یِمن چشمن، یِمن نرٮ۪ن میانہِ نرِ خدا۔ مگر عزادارو، میانہِ باب۔ اے باب، یتھ مجلس منٛز چھِ حاجی تہِ، زوار تہِ، امام حسینن ودن وٲلۍ تہِ۔ اے باجہِ مبارکہِ لگہِ وال، لگہِ وال میانہِ تُلِو میل کران۔ جناب زہرا تہِ مبارک زگت تفصیل۔ آ بابو، ژےٚ ہیوٚت تھاوٕنۍ مےٚ ژٕ تاو۔ أمِس چھےٚ یِہوٚے خوتوٗنہِ معاشرت۔ پرٛٮ۪تھ کٲنٛسہِ چھُ دوست زاران، فاضلن دوست زاران۔ مےٚ گۄناہ گارس سان سارنٕے مُشکِل آسان۔ بس، میٛانہِ باپتھ ہستیاں چھِ مےٚ سۭتۍ سۭتۍ۔ یِم چھِ دَپان، بٔڑۍ بابہٕ کَتہِ چھِ؟ بٔڑۍ بابہٕ کَتہِ چھِ؟ ہے، بیٚیہِ کانٛہہ یَتھ وَنہِ نا پَتھر۔ ہے، بابا گوٚو جوٲنی۔ ہستیاں سۭتۍ سۭتۍ درٛامٕے، یِمن بابہٕ لول چون آمٕتۍ۔ یہِ آسہِ زارٕ پَکان، مگر کورِ مالیو، دوستارو، تصدیٖق دِوان، امیر المومنین علیہ السلام حسن مجتبیٰ، امام حسین، جناب عالیہ مکرم سلام اللہ علیہ، جناب ام کلثوم، أمِس چھِ سٲری دِوان تصدیٖق۔ مگر بہٕ وَنہٕ تۄہہِ بیٛاکھ ناو، ییٚمِس ناو فاطمہ، أمِس ناو فاطمہ، مگر بیٛاکھ فاطمہ، سۄ ٲس مدیٖنہٕ چٮ۪ن وَتَن۔ اصلیت کوٚرُکھ بہٕ واپس، مگر اللہ تعالیٰ چھُ کران سوزان۔ تُہۍ بوٗزِو، تُہۍ بوٗزِو۔ وَنان بانو، بوزنا خدا، یمنا دپنہِ پانہٕ۔ خدایا، شفیع ژےٚ یِہوٚے بٮ۪مار فاطمہ۔ کُنہِ عالمہٕ کٮ۪ن بٮ۪مارن دوست اہلِ بیتن۔ یِم مدِ نظر بٮ۪مار، یِم وٕنکٮ۪س کھۄرن کٮ۪تھ مےٚ بٮ۪مار کٔرِتھ۔ ألِف، مےٚ گۄناہ گارس نِش۔ خدایا، احسان کر اَسہِ شفایہِ کُلیہ عطا۔ مدِ نظر چھِ بٮ۪مار، گرن منٛز چھِ اَسہِ بٮ۪مار۔ خدایا، سارنٕے بخش شفا۔ مگر حضرت حسین۔ حسین، یہِ ہسا چھِ سۄ کوٗر، یۄس تھٔج چھِ مٔتِم نتہٕ یِیَم نا دَپٕنۍ پانہٕ۔ بٮ۪مارٕے اَتھن کھۄرن لاگس منٛز پانے، تِکیٛازِ تسٕنٛدِ منٛز لاگنُک مےٚ نیرِ ہا نہٕ ارمانے۔ خۄدایا، پرٛٮ۪تھ کٲنٛسہِ کورِ، کورِ مٲلِس تہٕ کورٮ۪ن، سانٮ۪ن کورٮ۪ن سانٮ۪ن حاجات آباد۔ خۄدایا، پرٛٮ۪تھ کٲنٛسہِ کورِ تھاو آب سمن دفتر ہٮ۪تھ مالیُک سایہِ بہار۔ مگر آز دَپان بیٚیہِ نہ پتھر ہے، بیٚیہِ نہ پتھر، بہٕ لگو بلاے۔ مگر آز دَپان حسین کوٚر حال بٮ۪مار فاطمن، أمِس سلمن ییٚلہِ بیوٗٹھ، روٗز نہٕ ٹاٹھۍ کورِ ہٕنٛز لژھنٕچ اُمیدا۔ دوٚپنس، کوٗر، ژٕ مہ گژھ نہٕ یِمن وتن پٮ۪ٹھ نیران، ژٕ نیرٕ خانہ امامت شاہزٲدی۔ دوٚپنس، بہٕ ییٚتہِ أمِس سلمہٕ چھَس فرمٲیش کران، ژٕ مہ نیر۔ دوٚپنس، بہٕ چھَس وٕچھان، کربلا پٮ۪ٹھ ما یی کانٛہہ کٲشِر، کانٛہہ تِژھ ما یی۔ بہٕ چھَس تَوَے یِمن وَتَن پٮ۪ٹھ درٛامٕژ۔ مگر عزادارو، دوٚپنس، ییٚلہِ کٲشِر یی، سُہ واتہِ گرے۔ دوٚپنس، بہٕ ییٚتہِ، بہٕ چھَسے بٮ۪مار، بہٕ چھَسے بٮ۪مار۔ تُہۍ أنِو امام صٲب، تیٚلہِ وٕچھن۔ دوٚپنس، بہٕ ییٚتہِ یِہوٚے، بہٕ ییٚتہِ یِہوٚے۔ بہٕ کرے وصیت، مگر یتھ وتہِ پٮ۪ٹھ۔ بس۔ بہٕ کرے وصیت، مےٚ کٔرِو سڑکہِ پٮ۪ٹھ زٕ سالہٕ، مےٚ سۭتۍ پانے۔ بیٚیہِ ییٚلہِ باب پھیٖرِ تہٕ واتٮ۪م، ییٚلہِ میون باب واپس یی، ژٕ کیٛاہ وَنس؟ یہِ وَنن کورِ مٲلۍ، زانہِ مٲلۍ نہ سچہِ پٮ۪ٹھ۔ بس میون جان رشتہٕ دار۔ ییٚلہِ باب یی، تس ؤنۍزِ مے فاطمہ جانے وَتہٕ وٕچھ۔ مگر عزادارو، حضرت زہرا دَپان، میانہِ بابہٕ، مےٚ گوٚو منٛگَن شام چانہِ نیرنہٕ سۭتۍ، مگر أمۍسٕے جنابِ حسین سٕنٛز کوٗر کیٛاہ وَنان؟ پَتہٕ دۄے دارو اوس وَتہٕ کَتَن سۄ کَران۔ مگر لوٗکن کران سلام، وقت ما گوٚو ژیر، بہٕ چھُس تۄہہِ معٲفی منٛگان امام صٲب، تُہۍ بِہِو پتھر، تُہۍ بِہِو پتھر۔ مگر عزادارو، بہٕ وَنہٕ پتہٕ زٕ وَنَے، بلاے لگے۔ اوسُم پننٮ۪ن لول بران، تسلی کران یوٚتام پھیٖرِتھ ووت عابدیٖن شاہ۔ سُہ بُنوَن ہُنٛد سردار، باغ سُنٛد تاجیدار۔ سُہ بُنوَن ہُنٛد سردار۔ قٲد خانہٕ پٮ۪ٹھٕ مستوٗرات مٔنٛگِتھ چھِ بیٛارِ۔ مرد چھِ گژھان بٮ۪مار کربلاہَس تصدیٖقی۔ مستوٗرات چھِ گژھان جنابِ ذوالبیت خۄداس۔ مگر پشمام چھَس نہٕ۔ کیُتھ اوس جنابِ ذوالبیت خۄداس زِندانَس منٛز زَہر چڑھان۔ مٔنٛگِتھ چھِ مستوٗرات پشمام۔ آس التماس کران تِم بوے رَس آسمان۔ تِمن زخم آتھر پھران، وُنہِ ٲسۍ نہٕ زٔنۍ ہٕنٛدۍ نِشان۔ مگر بیٚیہِ کیٛاہ اوسُکھ سپُدمُت؟ یہِ حض بہٕ درٛوگ تُلِو گۄڈٕنِکہِ نِش۔ مےٚ کوٚر تَوَے شعر۔ یِم آس زخم۔